السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آز کیفہ رشیٖد صاحبٕنہِ فرمٲیشہِ پٮ۪ٹھ ندٕرۍ یَکھٕنۍ بَناوٕنۍ۔ سۭتی دِمہٕ بہٕ تُہنٛدٮ۪ن سوالَن جواب تہِ۔ فی الحال کَرٕ بہٕ یَپٲرۍ کِنٮ۪تھ ندٕرۍ تہِ صاف۔ پٔتمِس ویٖڈیوَس منٛز اوس نہٕ مےٚ صنم یوٗسف صاحبَس جواب دیُتمُت۔ صنم یوٗسف صاحبہ، تۄہہِ اوسوٕ دِژمٕژ سموسَن ہٕنٛز فرمٲیش۔ سموسہٕ چھِ مےٚ آلریڈی بَنٲومٕتۍ، سُہ ویٖڈیو چھُ میٛانہِ چینلہِ پٮ۪ٹھ اپلوڈ، تُہۍ ہیٚکِو سٔرٕچ کٔرِتھ تہٕ تُہۍ ہیٚکِو وٕچھِتھ۔ خان معاویہ تہٕ بیٚیہِ کینٛہو ویٖورو چھُ مےٚ سوال کوٚرمُت زِ تُہۍ چھِوا ڈاکٹر؟ نہ جِناب، مےٚ چھُ گۄڈٕ تہِ ووٚنمُت، بہٕ چھَس نہٕ کانٛہہ ڈاکٹر، تہٕ تھوڑا بہت نالیج چھَم، تہٕ یُس بہٕ تۄہہِ سۭتۍ شِیر چھَس کران، گریلوٗ نُسخہٕ، یِم أسۍ کٲشرِس رٮ۪وایتَس منٛز کینٛہہ گریلوٗ نُسخہٕ استعمال ٲسۍ کران، اَمہِ سۭتۍ ٲسۍ تِم دٲدۍ بَلان، یِمَن وٕنکٮ۪ن واریاہ دوا کھٮ۪نہٕ پَتہٕ تہِ فرق چھَنہٕ اَسہِ گژھان کِہیٖنۍ۔ کٲنٛسہِ تانۍ اَصٕل کَتھ واتناوٕنۍ تہٕ صحیح مشورٕ دیُن چھُ صدقہ جاریَس منٛز یِوان۔ تۄہہِ منٛز تہِ اگر کٲنٛسہِ نِش نالیج چھِ، یِتھ کٔنۍ آز کینٛہو ویٖورو چھِ کینٛہَن ویٖورَن ہٕنٛدِس سوالَس جواب لیوٚکھمُت، تُہۍ تہِ ٲسۍتو پَنٕنۍ نالیج شِیر کران، تاکہِ کٲنٛسہِ دوٚیمِس نفرَس ہیٚکہِ تُہٕنٛدِ سۭتۍ فٲیدٕ وٲتِتھ۔ ثاقبہ جان صاحبہ، اجوایِن 1 چمچہٕ تہٕ پُدیٖنہٕ پوڈَر 1 چمچہٕ گژھِ مِکس کَرُن۔ سۭتی گژھِ تَتھ سوڈرِ پیٖنٛتہِ ہنا اَکھ رَلاوٕنۍ تہٕ پَتہٕ گژھِ سُہ کُنہِ بٲتلہِ منٛز تھاوُن مِکس کٔرِتھ۔ دۄہَس منٛز گژھِ دۄیہِ ژورِ لَٹہِ اَکھ اَکھ دانہِ ہنا تَمہِ منٛزٕ ٲسَس منٛز ترٛاوٕنۍ تہٕ پٮ۪ٹھٕ چیوٚن ترٛیش دام۔ اِنشاء اللہ رحمان، تۄہہِ ہیٚکہِ أنٛدرَمَن ہُنٛد اِنفٮ۪کشَن دوٗر گٔژھِتھ۔ ثانیہ سلطان صاحبہ، پٔتمہِ لَٹہِ اوس نہٕ مےٚ تُہُنٛد سوال ہیوٚکمُت صحیح پٲٹھۍ سَمجھِتھ۔ تۄہہِ یُس پرٛابلِم چھِ، یہِ چھِ آز کل اکثر لیڈیٖزَن منٛز وٕچھنہٕ یِوان، بلکہِ لۄکچَن لۄکچَن بٔچِیَن منٛز تہِ چھِ بَچہٕ دانہِ ہٕنٛدۍ کینٛہہ تکلیٖف۔ تہٕ مےٚ چھُ بوٗزمُت زِ طِبِ نبویَس منٛز چھُ اَکھ نُسخہٕ، یُس اَتھ دٲدِس علاج چھُ۔ اگر کٲنٛسہِ نِش سُہ نُسخہٕ آسہِ، سُہ کٔرۍتَن کومٮ۪نٛٹ باکسَس منٛز شِیر، تاکہِ یِتھٮ۪ن پیشَنٹَن ہیٚکہِ فٲیدٕ وٲتِتھ۔ بلکہِ دَپان، اگر ٹانسل آسَن، اگر جِسمَس منٛز سِسٹ آسَن، آنٛچہِ چھِ نیران آز کل، مےٚ چھُ بوٗزمُت تَتھ تہِ چھُ سُہ دوا۔ کُس تام جڑی بوٗٹی چھِ، مےٚ چھَنہٕ نالیج مگر تَمِچ کینٛہہ، نَتہٕ کَرٕ ہا بہٕ تۄہہِ سۭتۍ ضروٗر شِیر۔ فوزیہ بٹ صاحبہ، اللہ تعالیٰ کٔرِن تُہُنٛد مسلہٕ حل۔ میون تہِ چھُ دُعا، خۄدایَس گژھِ منٛگُن حلِ مُشکِل۔ تہٕ تۄہہِ چھُ نجمہ زین صاحبہن دیُتمُت اکھ مشورٕ کومٮ۪نٛٹ باکسَس منٛز۔ کٔرۍتو ٹرٛاے، پنٛنٮ۪ن ژۄچَن گژھِ سوٗر کاسُن، اِنسانَس چھِ کوٗشِش کَرٕنۍ، کُنہِ تہِ جایہِ بَنہِ علاج تہٕ علاج گژھِ کَرُن۔ اللہ تعالیٰ کٔرنو حلِ مُشکِل۔ ندا بشیٖر صاحبہ، مےٚ چھِنہٕ اَمہِ باپَتھ کانٛہہ خاص نُسخہٕ پَتہ کینٛہہ، تِکیٛازِ تۄہہِ کیٛاہ پرٛابلِم آسہِ۔ وٕچھتو، دُنیاہَس منٛز چھِ دۄنوَے چیٖز پٮ۪وان استعمال کَرٕنۍ، دوا تہِ تہٕ دُعا تہِ۔ تُہُنٛد گژھِ تہجد پَرُن تہٕ خۄدایَس تہجد وقتَن دُعا منٛگُن۔ اللہ تعالیٰ ہَس کُن ییٚلہِ وَژھِ وٲنٛجہِ رجوٗع کَرو، سُہ چھُنہٕ اِنسانَس مایوٗس کَران۔ اللہ تعالیٰ کٔرنو رٕتۍ دُعا قبوٗل۔ بشیٖر احمد، مُنیٖر افروز، عاشق حسین، مٲگرے عامر صٲب چھِ آز واریاہ کٲلۍ نٔنۍ گٔمٕتۍ۔ میٖر شاہیٖنہ، تُہۍ چھِو میٛٲنۍ ویٖڈیو وٕچھان، پَسنٛد چھِو کَران تہٕ کومٮ۪نٛٹ چھِو لیکھان، تَمہِ باپَتھ چھَس بہٕ تۄہہِ سارنٕے تہہِ دِل شُکریہ ادا کَران۔ پُلوامہ پٮ۪ٹھ چھِ علیٖم صٲب وَنان زِ میٛٲنۍ مٔمی چھِ تُہٕنٛز فین، شُکریہ۔ تہٕ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ تُہٕنٛزِ مٔمی تہِ سلامت سارنٕے ویٖورَن سان۔ وزن کم کرنہٕ باپتھ چھِ مےٚ پٔتمٮ۪ن ویٖڈیوَن منٛز کینٛہہ نُسخہٕ ؤنۍمٕتۍ۔ البتہ بیٚیہِ کَرٕ بہٕ اَکھ نُسخہٕ رِپیٖٹ۔ تُہۍ ہیٚکِو صُبحٲے زِرِ قہوٕ چٮ۪تھ۔ تہٕ اَمہِ مٔزیٖد چھِ میٛانہِ چینلہِ پٮ۪ٹھ مِکسٕڈ سبزی ہٕنٛز اَکھ ویٖڈیو۔ سُہ ویٖڈیو وٕچھتو تُہۍ پوٗرٕ پٲٹھۍ۔ پَتہٕ کٔرۍتو تُہۍ تِتھَے کٔنۍ سبزی استعمال، اِنشاء اللہ رحمان تُہُنٛد ویٹ گژھِ کم۔ آبریش بانو، بٹ بنفشہ، میٖنا جان، تُہۍ چھِو مےٚ رٕتۍ دُعا کران، اللہ تعالیٰ کٔرِن تِم دُعا قبوٗل تہٕ میٛٲنۍ ویٖڈیو چھِو تُہۍ مُسلسل وٕچھان۔ چلو، اوٚتام ٲسِو نہٕ کومٮ۪نٛٹ کران، وۄنۍ گژھِ کومٮ۪نٛٹ کرُن، پَنُن ناو تہِ گژھِ لیکھُن، پنٛنہِ علاقُک ناو تہِ گژھِ لیکھُن۔ وۄنۍ وَنہٕ بہٕ گۄڈٕ ریسپی مُتعلِق۔ اوٚکژٲرِس پٮ۪ٹھ لٲج مےٚ لیٚج، لیٚجہِ منٛز ترٛٲو مےٚ آب پاو کھنٛڈ، تَتھ منٛز ترٛٲے مےٚ نَدٕرۍ، پٮ۪ٹھٕ ترٛٲومَس نوٗن تہٕ لیٚدٕر تہٕ لٲجِم پاکَس۔ اَتھ لوٚگ وۄنۍ یہِ پاکہٕ ہن۔ اَکھ زٕ گرٛٮ۪کہٕ کھاجمَس، وٲجِم وۄنۍ لیٚج بۄن تہٕ اَتھ پٮ۪ٹھ لٲج مےٚ تٲو تہٕ تایہِ منٛز لاگہٕ بہٕ تیٖلہٕ ہن تہٕ تیٖلَس پٮ۪ٹھ تَلہٕ بہٕ نَدٕرۍ تہٕ تُہۍ روٗزتو ریسپی تہِ وٕچھان تہٕ بہٕ روزٕ تُہٕنٛدٮ۪ن سوالَن جواب دِوان۔ خانیار پٮ۪ٹھ چھِ نجمُن زین صاحبہ لیکھان زِ تُہۍ کَتہِ چھِو روزان؟ محترمہ، أسۍ چھِ ڈِسٹرکٹ بارہمولہ پٮ۪ٹھ۔ مہریٖن مہروٗ صاحبہ چھِ وَنان، مےٚ چھَنہٕ راتَس نیٚنٛدٕر یِوان۔ محترمہ، تۄہہِ کیٛاہ پرٛابلِم چھِ؟ کانٛہہ تہِ ذہنی دباو گژھِ نہٕ رَٹُن، پرٛٮ۪تھ کانٛہہ معاملہٕ گژھِ اللہ تعالیٰ ہَس پُشراوُن۔ البتہ اَکھ نُسخہٕ وَنہٕ بہٕ تۄہہِ، شامَن گژھِ شۄنٛگنہٕ برٛونٛہہ یا مرژٕ قہوٕ چیوٚن، نَتہٕ گژھن مرژٕ پھٔلۍ زٕ ژور پانٛژھ ژاپٕنۍ۔ اِنشاء اللہ رحمان تۄہہِ یی آرام۔ نازیہ جان تہٕ بیٚیہِ کینٛہہ ویٖورو چھُ سوال کوٚرمُت زِ بٕتھِس پٮ۪ٹھ چھِ بلیک ہیڈٕس نیران۔ اَمہِ باپتھ وَنہٕ بہٕ تۄہہِ یہِ نُسخہٕ۔ تۄہہِ چھِ سبٕز دانہِ وَلہِ کَڑُن رَس، تَتھ منٛز چھِ تھوڑا سا لیٚدرِ رَس رَلاوُن، بیٚیہِ چھِ ماچھ چمچہٕ اَکھ رَلاوُن۔ شۄنٛگنہٕ برٛونٛہہ چھُ سُہ بٕتھِس پٮ۪ٹھ تَمیُک لیپ کَرُن۔ راتَس چھِ تھاوُن لَگٲوِتھٕے، صُبحٕچ لَٹہِ چھُ پَتہٕ بُتھ چھَلُن۔ یہِ چھُ آیُرویدکَس منٛز اَکھ نُسخہٕ، اَمہِ سۭتۍ چھِ ژَمہِ ہٕنٛز خۄشکی تہِ گژھان دوٗر تہٕ بلیک ہیڈٕس تہِ۔ یَپٲرۍ کِنۍ مۄکلٲے مےٚ نَدٕرۍ فرٛاے کٔرِتھ۔ وۄنۍ چھِ مےٚ دۄدَس کَڑٕنۍ آمَن۔ گۄڈٕ دِمہٕ بہٕ دۄدَس چھۄکھ تہٕ یہِ ترٛاوَن بہٕ لیٚجہِ منٛز تہٕ اَتھ کَڑٕ بہٕ آمَن۔ تُہۍ روٗزِو ریسپی وٕچھان، بہٕ روزٕ تُہٕنٛدٮ۪ن سوالَن ہُنٛد جواب دِوان۔ کینٛہہ ویٖور چھِ سوال کَران زِ اَسہِ چھِ کَلَس روزان کنٹِنیوٗ دود، تہٕ اَمہِ باپَتھ وَنہٕ بہٕ تۄہہِ یہِ اَکھ نُسخہٕ۔ یہِ چھُ اَتھ آیُرویدکَس منٛز علاج، تُلسی پَن تہٕ بیٚیہِ چھِ سَندَل پوڈَر رَلاوُن تہٕ اَتھ چھِ تھوڑا سا آب ترٛاوُن، پیسٹ بَنٲوِتھ چھِ ڈیکَس پٮ۪ٹھ لاگُن تہٕ اَمہِ سۭتۍ چھِ ہٮ۪کان کَلہٕ دود ٹھیٖک گٔژھِتھ۔ وۄنۍ گوٚو، کَلہٕ دٲدِس ہٮ۪کَن واریاہ وجوٗہات ٲسِتھ، بہتر چھُ کہِ میڈیکل چیک اپ تہِ کَرناوو۔ ریاض رمضان تہٕ فوزیہ بٹ صاحبُن سوال چھِ سیم، یِمو چھِ ہیئر فالس مُتعلق سوال کوٚرمُت۔ گرم کٔرِتھ اکھ چمچہٕ زیتوٗن تیٖل تہٕ اَتھ منٛز چھِ رَلاوُن ماچھ اکھ چمچہٕ، آملہٕ پوڈر اکھ چمچہٕ، زٕ چمچہٕ چھِ اَتھ منٛز زامہٕ دۄد رَلاوُن۔ یہِ چھِ مستس مَتھُن، موٗلس تام چھِ واتناوُن۔ 15 مِنٹہِ پتہٕ چھُ پتہٕ کَلہٕ چھَلُن۔ یہِ چھِ آیُرویدکس منٛز اکھ نُسخہٕ۔ کیفہ رشید صاحبہ، تۄہہِ چھِ نیلا بٹ صاحبن کومنٹس منٛز أتھی بڑٕ پیار سان اکھ نُسخہٕ ووٚنمُت۔ اَمہِ مٔزیٖد وَنہٕ بہٕ تۄہہِ بیٛاکھ نُسخہٕ۔ تُہُنٛد گژھِ بانَس منٛز گرما گرم بَتہٕ شیرُن تہٕ تَتھ بَتَس منٛز باگ گژھِ زامہٕ دۄد ترٛاوُن، پٮ۪ٹھٕ گژھٮ۪س بیٚیہِ بَتہٕ میوٚنٛڈ ہنا ترٛاوُن گرما گرم، تَتھ گژھِ پٮ۪ٹھٕ ٹھانٛڈ تھاوُن، دَم گژھِ تَتھ دیُن 5 مِنٹَن، 5 مِنٹہِ پَتہٕ گژھِ سُہ بَتہٕ کھیوٚن۔ سبٕز ٲلہٕ زٕ ژور، دالچیٖن قلم اَکھ تہٕ بٔڑ ٲل اَکھ تہٕ زِرۍ پھوٚل تہٕ بیٚیہِ رۄنٛگ اَکھ ترٛوو مےٚ یَتھ دۄدَس۔ 2-3 مِنٹَن کھَلَن کھَلَن دِنہٕ پَتہٕ وٕچھتو تُہۍ، وۄنۍ ترٛاوٕ بہٕ اَتھ مَرژٕوانٛگَن رَژھ کھنٛڈ۔ بٲدیان اوٚڑ چمچہٕ، بیٚیہِ جِنجر گارلِک رَژھ کھنٛڈ۔ سۭتی کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار، اگر تۄہہِ میٛٲنۍ ویٖڈیو ٹارِ آسہِ کھَسان، تیٚلہِ گژھِ پنٛنٮ۪ن باقیَن سٲتھیَن سۭتۍ تہِ شِیر کَرٕنۍ، تہٕ بیٚیہِ گژھِ کومنٹ لیکھُن، پَنُن ناو لیکھُن، پنٛنہِ علاقُک ناو لیکھُن۔ بہٕ کَرٕ کوٗشِش تُہُنٛد ناو ہٮ۪نَس۔ چوٗنٛکہِ وۄنۍ ووت وَنٛدٕ، مےٚ پیوٚو پَنُن کِچَن کَرُن چینج۔ تۄہہِ کیُتھ لوٚگ میون أزیُک کِچَن؟ کومنٹ باکسَس منٛز دیٖزیو ضروٗر پَنٕنۍ راے۔ یَپٲرۍ چھِ اَکھ ویٖور وَنان کہِ بٔزنہِ مُتعلِق ؤنۍتو کینٛژھا۔ وٕچھ حظ، بٔزنہِ ہِنٛدۍ چھِ واریاہ وجوٗہات آسان۔ یا تہِ چھِ آسان میادَس کینٛہہ پرٛابلِم، نَتہٕ چھِ آسان لیڈیٖزَن منٛز بدل کینٛہہ پرٛابلِم، ییٚمہِ کہِ وجہ سۭتۍ بٔزِنۍ چھِ نیران۔ بہتر گوٚو دٲدِس کَرو أنٛدرٕ علاج، نہ کہِ سِکنہِ یوت کَرو علاج۔ کُنہِ وقتہٕ چھِ ہٮ۪کان سِکِن ڈِزیٖز تہِ ٲسِتھ، تیٚلہِ گوٚو سِکنہِ تہِ علاج کَرُن۔ اَمہِ باپَتھ چھُنہٕ مےٚ وٕنکٮ۪ن کانٛہہ نُسخہٕ یاد پٮ۪وان۔ اِنشاء اللہ رحمان، آیندٕ اگر مےٚ پیوٚو یاد تہٕ تۄہہِ سۭتۍ، نَتہٕ اگر کٲنٛسہِ ویٖورَس نِش کانٛہہ نُسخہٕ آسہِ بٔزنہِ باپَتھ، سُہ کٔرۍتَن کومنٹ باکسَس منٛز شِیر۔ یَپٲرۍ کِنۍ کٔڑ مےٚ دۄدَس پوٗرٕ پٲٹھۍ آمَن، سٲری مصالہٕ تہِ ترٛٲیمَس۔ وۄنۍ أنۍ مےٚ یِم نَدٕرۍ، وٕچھتو نَدٕرۍ کِتھۍ اَصٕل چھِ گٔمٕتۍ، یِم چھِ تٔلنِسٕے پٮ۪ٹھ نرم گٔمٕتۍ۔ یِم ترٛاوٕ بہٕ وۄنۍ اَتھ لیٚجہِ منٛز بسم اللہ کٔرِتھ تہٕ یِمَن دِمہٕ بہٕ پاکھ۔ یَپٲرۍ چھِ تہمیٖنہ جی لیکھان زِ مےٚ چھِ تُہٕنٛز آواز سٮ۪ٹھاہ پَسنٛد یِوان۔ شُکریہ تہمیٖنہ جی، میٛٲنۍ ویٖڈیو وٕچھنہٕ باپَتھ تہٕ میٛٲنۍ آواز پَسنٛد یِنہٕ باپَتھ۔ کیٛاہ ریسپی تہِ چھا پَسنٛد یِوان کِنہٕ وایسی یٲژ چھِ یِوان؟ نَدٕرۍ ترٛٲے مےٚ لیٚجہِ منٛز، اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ رَس پاو کھنٛڈ تہِ، تَمہِ پَتہٕ کھالہٕ بہٕ اَتھ گرٛٮ۪کھ، ییٖتِس کالَس کَتراوٕ بہٕ گَنٛڈٕ، گرٛٮ۪کہِ پٮ۪ٹھ چھُ مےٚ اَتھ پَتہٕ سُہ گَنٛڈٕ تہِ ترٛاوُن۔ تُہۍ وٕچھِو ریسپی تہٕ بہٕ وٕچھِ بیٚیہِ ما چھِ کٲنٛسہِ ہٕنٛدِس سوالَس وٕنہِ جواب دیُن۔ بٹ حیا صاحبہ چھِ وَنان، 32 ؤرشہِ ایجہِ منٛز چھُ مَس گژھان سفید، اَتھ مُتعلِق ؤنۍتو کینٛژھا۔ ویسے چھُنہٕ مےٚ اَتھ یِتھ کٔنٮ۪تھ کانٛہہ نُسخہٕ وٕنکٮ۪ن ذہنَس منٛز یِوان۔ البتہ تُہُنٛد گژھِ ہیلدی ڈایٹ کھیوٚن۔ وٕنکٮ۪ن چھِ لۄکٹٮ۪نٕے مَس گژھان سفید تہٕ کُنہِ ساتہٕ چھِ کینٛہہ جسمٲنی کمزوری آسان، نَتہٕ چھِ وٕنکٮ۪ن اِنسانَس ہَتہٕ بَزے فِکرِ آسان، ییٚمہِ سۭتۍ اِنسان سٕنٛدِس صحتَس پٮ۪ٹھ چھُ اثر پٮ۪وان تہٕ مَس چھُ سفید گژھان۔ بہتر گوٚو کہِ ہیلدی ڈایٹ نِیِو تُہۍ۔ مزیٖد کَرٕ بہٕ ویٖورَن گُزٲرِش کہِ تۄہہِ منٛز تہِ چھُ واریاہ تِم، یِمَن نِش واریاہ نالیج چھِ۔ اگر تۄہہِ کُنہِ تہِ مُتعلِق کانٛہہ نالیج چھِ، یِم سوال ویٖورو کٔرمٕتۍ چھِ، تُہۍ ہیٚکِو پَنٕنۍ نالیج شِیر کٔرِتھ کومنٹ باکسَس منٛز۔ میٖر رُمیسا، تۄہہِ یُس سوال چھُ کوٚرمُت، یہِ زٲنِتھ کیٛاہ فٲیدٕ میلیو تۄہہِ؟ اکھ نصیحت چھِ میانہِ خٲطرٕ تہِ، تُہنٛدِ خٲطرٕ تہٕ پرٛٮ۪تھ کٲنٛسہِ أکِس اِنسانَس سٕنٛدِ خٲطرٕ۔ بیٚکہِ سٕنٛدٮ۪ن پٔرسنل معاملن منٛز گژھِ نہٕ سَنُن، اَمہِ سۭتۍ چھُنہٕ کِہیٖنۍ تہِ نیران۔ پوٚک پانَس، پَنٕنۍ کٲم کٔر۔ یَپٲرۍ چھِ احسان آصفہ جی سوال کوٚرمُت تہٕ أمۍ سُنٛد سوال چھُنہٕ مےٚ سمجھ یِوان کینٛہہ۔ تۄہہِ پَزِ پَنُن سوال بالکل سِمپلی کَرُن تہٕ ہو سکتا ہے مےٚ نِش آسہِ کینٛہہ نُسخہٕ تہٕ بہٕ کَرٕ تۄہہِ سۭتۍ شِیر۔ یَپٲرۍ کِنۍ تھوٚو مےٚ اَتھ دۄدَس ٹھان۔ مےٚ دوٚپ، اَتھ کھَسہِ دٔستی دٔستی گرٛکھ تہٕ اَتھ کھٔژ وۄنۍ گرٛکھ۔ کھلنہٕ زٕ ترٛےٚ دِمہٕ بہٕ اَتھ تہٕ بہٕ ترٛاوٕ یہِ گَنٛڈٕ پیوٚل اَتھ منٛز۔ سۭتی وٕچھٕ بہٕ اَتھ کھلنہٕ زٕ ترٛےٚ دِتھ نوٗن تہِ۔ نوٗن چھِ کَمٕے پَہنَتھ، وۄنۍ ترٛاوٕ بہٕ اَتھ نُن چمچہٕ اَکھ بیٚیہِ۔ مِکسٕڈ مصالہٕ منٛز تہِ ترٛاوٕ بہٕ رَژھ ہنا اَکھ اَتھ، تہٕ اَمہِ مٔزیٖد ترٛاوٕ بہٕ اَتھ یہِ پرٛانہٕ چمچہٕ اَکھ۔ یہِ چھِ فرٛایڈ پرٛان مےٚ تھوٚمُت پرٛزٔرٕو کٔرِتھ۔ پرٛان پرٛزٔرٕو کرنٕچ یہِ ویٖڈیو چھِ مےٚ چینلہِ پٮ۪ٹھ اپلوڈ تہِ کٔرمٕژ۔ تَنہٕ گٔے کینٛہہ رٮ۪تھ، مگر پرٛان چھِ بالکل ٹھیٖک، أسۍ چھِ استعمال کران۔ تۄہہِ منٛز اگر کٲنٛسہِ دِلچسپی آسہِ، سُہ ہیٚکہِ چینلہِ پٮ۪ٹھ گٔژھِتھ تہٕ سُہ ویٖڈیو ہیٚکہِ وٕچھِتھ تہٕ فٲیدٕ ہیٚکہِ حٲصِل کٔرِتھ۔ یَپٲرۍ کِنۍ گٔے نَدٕرۍ یَکھٕنۍ تیار، وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ پُدنہٕ رَژھ ہنا اَکھ تہٕ گرٛکہٕ اَکھ زٕ دِمہٕ بہٕ اَتھ بیٚیہِ تہٕ اَمہِ پَتہٕ والَن بہٕ لیٚجہِ گاگہٕ پٮ۪ٹھ بۄن۔ نَدٕرۍ یَکھٕنۍ گٔے بالکل تیار، لیٚجہِ منٛز چھِ مُشکُن اَدفر نیران۔ وۄنۍ کَرو أسۍ بَتہٕ کھٮ۪نٕچ تیٲری۔ بسم اللہ الرحمن الرحیم۔ گۄڈٕ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر زِ نَدٕرۍ یَکھٕنۍ کِژھ چھِ گٔمٕژ تہٕ تَمہِ پَتہٕ کَرٕ بہٕ اَتھ تھوڑا سا ٹیسٹ تہِ۔ ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھِو، وٕچھنہٕ تَلَے چھِ باسان نَدٕرۍ یَکھٕنۍ کِژھ چھِ گٔمٕژ۔ یِمَن شوق آسہِ نَدٕرۍ یَکھٕنۍ بَناونُک، تِم کٔرۍتَن نَدٕرۍ یَکھٕنۍ بَناونَس اَمی طریٖقہٕ ٹرٛاے تہٕ پَتہٕ وٕچھتَن نَدٕرۍ یَکھٕنۍ کۭژاہ سٕپیشَل چھِ گژھان۔ أزِچ نَدٕرۍ یَکھٕنۍ بَنٲو مےٚ کیفہ رشیٖد صاحبٕنہِ فرمٲیش پٮ۪ٹھ۔ اِنشاء اللہ الرحمن آیندَس کَرٕ بہٕ باقیَن ہٕنٛز فرمٲیش تہِ پوٗرٕ کَرنٕچ کوٗشِش۔ بسم اللہ کٔرِتھ کَرَن بہٕ وۄنۍ نَدٕرۍ یَکھٕنۍ ٹیسٹ۔ شُکُر رب العالمیٖنَس کُن، یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمتَن ہُنٛد لطف چھُ تُلناوان۔ نَدٕرۍ یَکھٕنۍ چھِ بَڑٕ سٕپیشَل گٔمٕژ۔ وٕچھتو نَدٕرۍ تہِ کِتھۍ سیٚنیمٕتۍ چھِ۔ اگر مےٚ کٲنٛسہِ ہٕنٛدِس سوالَس جواب دیُن یا کٲنٛسہِ ہُنٛد ناو وَنُن مٔشِتھ اوس گوٚمُت، ییٚمہِ ویٖڈیو کِس کمنٹ باکسَس منٛز لیکھزیو دُبارٕ پَنُن سوال۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔